اَسہِ پوٚر سبق کٔشیٖرِ ہٕنٛز کینٛہہ عمارژ، تہٕ آز لیکھو أسۍ یِمَن کینٛژَن سوالَن ہُنٛد جواب، یِم اَتھ کِتابہِ دِتھ چھِ۔ سوال نمبر 1، آثارِ قدیمہ کَتھ چھِ وَنان؟ اَمیُک جواب چھُ، پرٛانہِ زمانہٕ کٮ۪ن عٲلی شان عمارژَن، سِکَن یعنی پونٛسَن تہٕ باقٕے آوسیمتٮ۪ن تہٕ دُبراونہٕ آمتٮ۪ن چیٖزَن ہٕنٛدٮ۪ن پَتھ کُن روٗدۍمٕتٮ۪ن نِشانَن چھِ آثارِ قدیمہ وَنان۔ سوال نمبر 2، ہٲروَن یِم ٹٲلہٕ اَتھِ آمژٕ چھِ، تِمَن پٮ۪ٹھ کِژھ شکلہٕ چھِ کھٔنِتھ؟ اَمیُک جواب چھُ، ہٲروَن یِم ٹٲلہٕ اَتھِ آیہِ، تِمَن پٮ۪ٹھ چھِ واریاہَن پوشَن، جاناوارَن تہٕ اِنسانَن ہٕنٛز شکلہٕ کھٔنِتھ۔ اِنسانَن ہٕنٛز شکلہٕ چھِ یار کٔنۍ لوٗکَن ہِش۔ سوال نمبر 3، ہٲروَن کیٛاہ اوس بُدھ عٲلمو ترٛامہٕ پَٹٮ۪ن پٮ۪ٹھ کھننومُت؟ ہٲروَن اوس بُدھ عٲلمو ترٛامہٕ پَٹٮ۪ن پٮ۪ٹھ بُدھ متٕکۍ اصوٗل نوِ سرٕ مرتب کٔرِتھ کھننٲومٕتۍ۔ یِم ٲسۍ سٮ۪ٹھاہ بحث و مباحثہٕ کٔرِتھ مرتب کرنہٕ آمٕتۍ۔ مارتنڈ مندر وٕچھِتھ کیٛازِ چھُ اِنسان حٲران گژھان؟ مارتنڈ مندرٕکۍ پھُٹہٕ پھراٹ کنہِ پل وٕچھِتھ چھُ حٲرتھ یِوان زِ بجن بجن شیلن کِتھ کٔنۍ چھُ واٹھ دِنہٕ آمُت۔ یِم شیل کٕمو قداوار، زوراوار تہٕ وۄستہٕ کار اِنسانو چھِ اکھ أکِس پٮ۪ٹھ کھٲلِتھ سیٚپہٕ بیٚہنٲوِتھ مارتنڈ مندرس ہِش عمارت تعمیٖر کٔرمٕژ۔ شیل چھِ بڑٮ۪ن بڑٮ۪ن پلن ونان۔ خانقاہ معلیٰ کتھ جایہِ چھُ واقع؟ یہِ مشہوٗر خانقاہ چھُ سرینگرس منٛز زٲنہٕ کٔدلس تہٕ فتح کٔدلس درمیان ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ واقع۔ صالح ماجہِ کیٛاہ کوٚر خانقاہ معلیٰ نوِ سرٕ تعمیٖر کرنہٕ خٲطرٕ؟ صالح ماجہِ کُن پنُن زیور تہٕ those نداش خانقاہ معلیٰ نوِ سرٕ تعمیٖر کرنہٕ خٲطرٕ۔ یِتھ پٲٹھۍ کٔرۍ اَسہِ یِم سوال اَمِکۍ تہِ مُکمل۔